ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد دیٖدار گژھِ، اَمہِ ساتہٕ دَپَن جنتی، أسۍ کَرو سجدٕ، کَرَن نا۔ خۄدا صٲبُن نوٗر وٕچھَن گۄڈٕنِکہِ لَٹہِ، دَپٮ۪کھ اللہ تعالیٰ، وٕچھِو کیٛاہ اِکرام چھُ جنتَس منٛز۔ دَپٮ۪کھ اللہ تعالیٰ، میٛانیو بندو، سجدٕ چھُنہٕ کَرُن، ما کٔرِو سجدٕ۔ خۄدا صٲبا، کیٛازِ کَرو نہٕ سجدٕ؟ دَپٮ۪کھ پروردگار ہتا، یہِ حظ چھُ ییٚتہِ دارالجزا، ییٚتہِ گٔے موٚزوٗرۍ۔ سُہ ہا اوس سجدٕ کرُن دُنیاہَس منٛز، روزٕ گٔیے کَتہِ دُنیاہَس منٛز، سُہ حج کرُن گوٚیو دُنیاہَس منٛز، ییٚتہِ ہا گوٚو اِکرام۔ اَمہِ پَتہٕ چھُ اللہ تعالیٰ وَنان، "هل رضیتم"، تۄہہِ گٔیوا رٲضی وۄنۍ؟ کیٛاہ گٔیوا؟ اللہ تعالیٰ چھُ وۄنۍ وَنان جنتیَن، "هل رضیتم"، تۄہہِ گٔیوا رٲضی؟ یِم ووٚننَس واپس، "وما لنا لا نرضى یا رب"، اے خۄدا صٲبا، أسۍ کیٛازِ گژھو نہٕ رٲضۍ؟ اَمہِ پَتہٕ چھِ وۄنۍ عجیٖب کَتھ وَنان جنتی، کیٛاہ ووٚننَس؟ خۄدا صٲبا، کیٛاہ تَمہِ ساتہٕ کٔرٕتھ نہٕ اَسہِ ژےٚ دستگیٖری، ییٚمہِ ساتہٕ اَسہِ موتُک وقت اوس؟ أسۍ ٲسۍ دَپان، موت چھُ خبر کیٛاہ۔ "فلولا إذا بلغت الحلقوم وأنتم حينئذ تنظرون ونحن أقرب إليه منكم ولكن لا تبصرون"۔ ہو، ییٚمہِ ساتہٕ تۄہہِ موت چھُو نا یِوان، اَمہِ ساتہٕ چھِ سٲری آسان بے بس، مگر "ونحن أقرب إليه منكم ولكن لا تبصرون"، تَمہِ ساتہٕ چھِ أمِس تُہنٛدِ کھۄتہٕ زیادٕ آسان میٲنۍ ذات نزدیٖک۔ کُس دَپان؟ پروردگار۔ "ولكن لا تبصرون"، مگر تم مجھے نہیں دیکھ سکتے۔ خۄدا صٲبا، تَمہِ ساتہٕ کٔرٕتھ نا یٲری ژےٚ۔ خۄدا صٲبا، أسۍ ٲسۍ دَپان قبر چھِ خبر کیٛاہ، اندھیری رات ہے، پتہ نہیں کیا ہوگا قبر میں۔ ژےٚ کوٚرُتھ نا قبرِ منٛز اَسہِ سۭتۍ دستگیٖری ہُنٛد معاملہٕ؟ رِوایت بوٗزِو، "إن أرحم ما يكون الله بالعبد إذا وضع في حفرته"۔ اللہ تعالیٰ چھُ پننٮ۪ن بندن پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ مہربان تَمہِ ساتہٕ آسان، ییٚمہِ ساتہٕ اِنسان چھُ یِوان قبرِ منٛز ترٛاونہٕ۔ ساروی کھۄتہٕ زیادٕ مہربان چھُ اللہ تعالیٰ اَمے ساتہٕ آسان۔ خۄدا صٲبا، ییٚمہِ ساتہٕ قیامتُک سُہ دما گوٚیو، اَمہِ ساتہٕ کوٚرُتھ نا ژےٚ سانٮ۪ن دِلن اطمینان عطا، کوٚرُتھ نو ژےٚ پرٛٮ۪تھ کینٛہہ کوٚرُتھ عطا۔ مختصرن چھُس وَنان، وقت سپدیو نہ، چھُ واریاہ زیوٗٹھ موضوع حظ۔ تہٕ اَمہِ پَتہٕ دَپٮ۪کھ اللہ تعالیٰ، دَپٮ۪کھ میٛانیو بندو، اَمہِ کھۄتہٕ چھُ بیٛاکھ اَکھ چیٖز۔ خۄدا صٲبا، اَمہِ کھۄتہٕ کیٛاہ؟ سب کچھ مل گیا، ارے یار بھی مل گیا، یار سے مراد اللہ، جنت بھی مل گئی، وہ جو گزر چکے تھے وہ احباب بھی مل گئے، ارے سب کچھ مل گیا، اور کیا چاہیے ہمیں؟ دَپٮ۪کھ اللہ تعالیٰ، بوٗزِو، بوٗزِو، "أحل عليكم رضواني فلا أسخط عليكم بعده أبدا"۔ مےٚ کٔر تۄہہِ پٮ۪ٹھ حلال پنٕنۍ رضا، أزکہِ بعد گژھو نہٕ بہٕ زٕہٕنۍ تہِ وۄنۍ ناراض تۄہہِ۔ جب تک اللہ، تب تک جنتی بھی۔ اللہ کی کبھی فنا نہیں۔ یِم جنتی، تِمن نہٕ زٕہٕنۍ تہِ فنا۔ یِہے دعوت دِوان اللہ تعالیٰ قرآنِ پاکس منٛز۔